السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ حظ کشمیٖری کِچنَس منٛز بناوو أسۍ آز چِکن کانتی۔ اَمہِ باپتھ ٲس اَسہِ واریاہہِ لَٹہِ فرمٲیش آمٕژ۔ اَمہِ باپتھ چھِ مےٚ فی الحال کۄکُر نِکراوُن تہٕ اَمہِ پتہٕ شیرٕ بہٕ اَمہِ باپتھ سبزی تہِ۔ بہٕ کَرٕ یہِ کامہِ ہن تہِ، سۭتی ہٮ۪مہٕ بہٕ تُہُنٛد ناو۔ ناو ہٮ۪نہٕ برٛونٛہہ وَنہٕ بہٕ تۄہہِ دۄن ترٛٮ۪ن تکلیٖفن باپتھ آزٕ نُسخہٕ۔ اننت ناگ پٮ۪ٹھ چھِ اکھ ویٖور لیکھان زِ بلڈ پریشر نارمل روزنہٕ باپتھ ؤنۍتو نُسخہٕ۔ BP normal روزنہٕ باپتھ چھُ مزید تہِ کینٛہو ویٖورو نُسخہٕ موٚنگمُت۔ آز چھِ ماہِ مُبارکس منٛز اَمِچ سخت ضروٗرت، تِکیازِ BP گژھِ نارمل روزُن، ادٕ ہیٚکہِ اِنسان روزدر بِہِتھ۔ BP normal تھاونہٕ باپتھ چھِ تُلسی کے پتے اَنٕنۍ، تِم چھِ پیٖسِتھ تھاوٕنۍ أکِس ڈبہٕ ہٕنۍ منٛز۔ پتہٕ چھُ اکھ اکھ چمچہٕ روزانہٕ آبس منٛز ترٛاوُن، آبہٕ گِلاسس منٛز، تہٕ سُہ چھُ بویِل کرُن۔ تَمہِ پتہٕ چھُ چھانہِ کڑُن تہٕ اکھ چمچہٕ ماچھ چھُ تتھ منٛز ایڈ کرُن، سُہ چھُ چیوٚن کٲلوے میادٕ سُہ ترٛیشہِ گِلاس۔ انشاء اللہ رحمان بخش تۄہہِ اللہ تعالیٰ شفا۔ اَمہِ مزید گژھِ اَمہِ کتھِ ہُنٛد خیال تھاوُن، نوٗن گژھِ مقدارس منٛز کھیوٚن۔ ییٚمِس لو آسہِ گژھان، تٔمِس پزِ نوٗن کھیوٚن برابر، تہٕ ییٚمِس ہاے آسہِ گژھان، تٔمِس پزِ نوٗن کھیوٚن کم۔ وۄنۍ یِمن میادٕ دود چھِ تہٕ تِم چھِنہٕ ہٮ۪کان روزدر تہِ بِہِتھ، تِمن پزِ کوٗشِش کرٕنۍ روزدر بیہنٕچ۔ تۄہہِ چھُ ہرد جوٗس اکھ بوتل تہٕ ٲملہٕ جوٗس چھِ اَنٕنۍ اکھ بوتل۔ یِمو دۄنوِیو منٛز چھِ اکھ اکھ چمچہٕ ترٛاوُن ترٛیشہِ کپس منٛز تہٕ سُے ترٛیشہِ کپ چھُ چیوٚن سحرن تہٕ افطیارن کٲلوے میادٕ۔ انشاء اللہ الرحمن کرِ تۄہہِ اللہ تعالیٰ شفا۔ اَمہِ مزید گژھِ ژۄکیر تہٕ مرژٕوانٛگُن کم پہن کرُن استعمال، ییٚمِس میادٕ دود آسہِ۔ اَمہِ مزید کرٕ بہٕ تۄہہِ سۭتۍ اکھ ریسِپی شیئر، تاکہِ میادُک تکلیف ییٚمِس آسہِ، سُہ ہیٚکہِ آرام سان روزٕ تہِ تھٲوِتھ۔ انشاء اللہ الرحمن کرٕ بہٕ کوٗشِش زِ دۄن ژۄن دۄہن تامتھ گٔژھ تۄہہِ تامتھ سُہ ویٖڈیو واتٕنۍ۔ وۄنۍ کرو گۄڈٕ ریسِپی ہٕنٛدِس بارس منٛز کتھ۔ کۄکُر نِکراونہٕ پتہٕ چھِ مےٚ وۄنۍ سبزی نِکراوٕنۍ۔ گۄڈٕنیتھ نِکرٲے مےٚ زٕ گنٛڈٕ تہٕ اکھ نِکرو مےٚ زٲویُل زٲویُل۔ یُس مےٚ زٲویُل زٲویُل نِکرو، سُہ کوٚر مےٚ چِکنس سۭتۍ ایڈ۔ کۄکر کانتی بناونہٕ باپتھ چھُ چِکن تہِ میرینیٹ کرُن الگ تہٕ سبزی تہِ چھِ الگ میرینیٹ کرٕنۍ۔ یِم دۄنوَے کرکھ بہٕ میرینیٹ، مگر گۄڈٕ چھِ مےٚ سٲرٕے سبزی نِکراوٕنۍ تہٕ بہٕ کرٕ یہِ کامہِ ہُنٛد۔ سۭتی ہٮ۪مہٕ بہٕ تِمن ویورن ہٕنٛدۍ ناو، یِمو لالی پاپ چِکن کباب کِس ویٖڈیوَس چھِ کومنٹ لیکھۍ۔ گۄڈٕنِچ کومنٹ یِمو لیٖچھ، تِہُنٛد ناو چھُ میٖر نِگہت حسن، بٹ ارم، انشا جان، مختار خان، سجاد لون، ماہرہ، نصرت جان، سعید شبیر، عفا مالی، نزہت وانی، رخسانہ خان، بٹ روبی، موبی جان، زبیدہ وانی، آصفہ امین، مسرت جان سُمبلہٕ پٮ۪ٹھٕ، رقیہ حمید، سعید شبیر، جاسم احمد، ساقی ساقی، روحیلہ جان، لون انظر، وانی شاہینہ، میٖر مکسو، تہمینہ الہی، رابعہ مشتاق، ماہی جان۔ ماگام پٮ۪ٹھ چھِ میٖر ڈیزی، کۄپوارہ پٮ۪ٹھ چھِ محمودہ جی تہٕ بیٚیہِ چھِ حفصہ جی تہِ کۄپوارہ پٮ۪ٹھٕ۔ بانڈی پورہ پٮ۪ٹھ چھِ ادریسہ، شہزادہ میٖر، مصباح شاہ، صاحبہ جان، گلشن حسن۔ سرینگرٕ پٮ۪ٹھ چھِ زریٖنہ، رابعہ مشتاق چھِ بانڈی پورہ پٮ۪ٹھٕ، ماہی جان تہٕ ادریسہ چھِ منٛگان فیٹی لِورٕ باپتھ نُسخہٕ۔ ییٚمِس تہِ فیٹی لِور آسہِ، تٔمِس پزِ دالچیٖن پوڈر لۄکُٹ اکھ چمچہٕ، لیوٚمب اوٚڑ اکھ، گرم ترٛیشہِ گِلاسَس منٛز صُبحٕچ لٹہِ ترٛاوُن تہٕ پتہٕ چیوٚن۔ اللہ تعالیٰ بخشو شفا۔ یہِ نُسخہٕ ہٮ۪کن اوور ویٹ وٲلۍ تہِ استعمال کٔرِتھ۔ اوپن پورز یا بلیک ہیڈز باپتھ تہِ چھُ یوٗزر ID پٮ۪ٹھ آمُت اکھ سوال۔ ییٚمِس تہِ اوپن پورز آسن، تٔمِس پزِ شِنہٕ ٹکور کرُن بٕتھِس، بیٚیہِ ٹھنڈٕ آبہٕ سۭتۍ بُتھ چھلُن، گرم آب نہٕ استعمال کرُن کِہیٖنۍ۔ اَمہِ مزید پزِ تۄہہِ صابن وابن فی الحال کرٕنۍ بنٛد، خٲلی آبہٕ سۭتۍ چھلُن بُتھ۔ کینٛہہ ویورو چھِ لیڈیٖز پرابلم باپتھ نُسخہٕ منٛگمٕتۍ تہٕ بیٚیہِ چھِ آے بروزو باپتھ تہِ أکۍ ویورن بار بار نُسخہٕ موٚنگمُت۔ أمۍ کٔرتن فیس بُک پیج کِس میسنجرس پٮ۪ٹھ پنُن سوال۔ گُلباغ پٮ۪ٹھ اوس مےٚ اکھ کومنٹ آمُت، اکھ محترمہ ٲس لیکھان زِ میانہِ ہَشہِ ماجہِ ہُنٛد ناو تہِ ہیٚتو، لیکن مےٚ چھِنہٕ وٕنکٮ۪ن سُہ کومنٹٕے نظرن منٛز یِوان۔ محترمہ، تُہۍ لیکھتو پنُن ناو تہِ، پننہِ ہَشہِ ماجہِ ہُنٛد ناو تہِ، انشاء اللہ الرحمن ہٮ۪مہٕ بہٕ آیندٕ ویٖڈیوَس منٛز ضروٗر تُہُنٛد ناو۔ وۄنۍ کرو گۄڈٕ ریسپی مُتعلق کتھ۔ یپٲرۍ کِنۍ مۄکلٲے مےٚ سٲرٕے سبزی کترٲیِتھ۔ اتھ سبزی منٛز گٔژھۍ شملہ مرژٕوانٛگن تہِ آسٕنۍ، مگر تِم بنے نہٕ کینٛہہ۔ وۄنۍ گوٚو، ییٖژاہ سبزی تہِ چھِ کٲفی چِکن کانتی بناونہٕ باپتھ۔ اوٚڑ لیوٚمب اوس مےٚ گۄڈٕنیتھٕے چِکنَس ترٛوومُت تہٕ اوٚڑ لیوٚمب ترٛاوٕ بہٕ وۄنۍ یَتھ سبزی۔ اَمہِ پَتہٕ چھِ مےٚ کَرٕنۍ مصالہٕ ایڈ۔ گۄڈٕنیتھ ترٛوو مےٚ زیُر چِکنَس تہِ تہٕ سبزی تہِ، تِکیٛازِ یِمَن دۄنوٕنی چیٖزَن منٛز چھِ مصالہٕ ایڈ کَرٕنۍ۔ وۄنۍ ترٛوو مےٚ مِکسٕڈ مصالہٕ، یعنی کہِ گرم مصالہٕ دۄنوٕنی بانَن منٛز۔ اَمہِ پَتہٕ ترٛوو مےٚ بٲدیانہٕ، یہِ تہِ ترٛوو مےٚ دۄنوٕنی بانَن منٛز۔ اَمہِ پَتہٕ مرژٕوانٛگُن، مرژٕوانٛگنہٕ پَتہٕ ترٛاووکھ لیٚدٕر۔ لیٚدٕر ترٛاونہٕ پَتہٕ کَروکھ رُہنُک پیسٹ تہِ ایڈ۔ أدرَک کٔر مےٚ یِمَن دۄنوٕنی گۄڈَے ایڈ۔ رُہنُک پیسٹ ایڈ کَرنہٕ پَتہٕ چھُ اَتھ نوٗن تہِ ایڈ کَرُن۔ یِمہٕ مصالہٕ کٔرۍ مےٚ چِکنَس تہِ تہٕ سبزی منٛز تہِ ایڈ۔ وۄنۍ گوٚو زامُت دۄد چھُ صرف چِکنَسٕے یوت ایڈ کَرُن۔ گۄڈٕ کَرَن بہٕ یہِ سبزی مِکس تہٕ تَمہِ پَتہٕ کَرٕ بہٕ چِکنَس زامُت دۄد ایڈ۔ اگر تۄہہِ واریاہ گریوی آسہِ بَناوٕنۍ تہٕ تُہۍ ہیٚکِو چِکنَس منٛز زیادَے پَہَن زامُت دۄد استعمال کٔرِتھ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہ دِلہٕ شُکریہ ادا، یِمو مےٚ کومٮ۪نٛٹ چھِ لیکھمٕتۍ یا یِمو یوٗزَر ID پٮ۪ٹھ چھِ پَنٕنۍ کومٮ۪نٛٹ لیکھمٕتۍ یا یِم نہٕ کومٮ۪نٛٹ چھِ لیکھان کِہیٖنۍ۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہ دِلہٕ شُکریہ ادا کران۔ آز ییٖتیٛاہ مےٚ مُمکِن سَپٕدۍ، تیٖتیٛاہ ناو ہیٚتۍ مےٚ۔ تہٕ وۄنۍ گوٚو، مےٚ چھُ باسان، کینٛہَن ویورَن ہٕنٛدۍ ناو آیہِ نہٕ ہٮ۪نہٕ۔ تَمہِ باپَتھ چھَس بہٕ معذرت خواہ۔ اِنشاء اللہ الرحمن، آیندٕ ویڈیوَس منٛز روٗزِو تُہۍ پَنٕنۍ ناو تہِ لیکھان تہٕ پَنٕنۍ سوال تہِ روٗزِو تُہۍ کران۔ میٛٲنۍ کوٗشِش چھِ یِہوٚے روزان زِ پرٛٮ۪تھ کٲنٛسہِ ویورٕ سُنٛد ناو گٔژھٕس بہٕ ہیٚنۍ تہٕ پرٛٮ۪تھ کُنہِ سوالَس گٔژھٕس بہٕ ہٮ۪کٕنۍ جواب دِتھ۔ اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش، ہَنہِ ہَنہِ دِمہٕ بہٕ سارنٕے سوالَن جواب تہٕ ویورَن ہٕنٛدۍ ناو تہِ ہٮ۪موکھ۔ چِکن تہٕ سبزی تھٲو مےٚ صرف 10 مِنٹَن میرینیشنہٕ باپتھ تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖلَس منٛز یہِ چِکن تہٕ یہِ کَرَن بہٕ فرٛاے۔ چِکن تہٕ یہِ سبزی ہٮ۪کو اَمہِ کھۄتہٕ زیادٕ ٹایمَس تہِ أسۍ میرینیشنہٕ باپتھ تھٲوِتھ۔ وۄنۍ گوٚو، آز چھِ ماہِ مُبارک، آز چھِ وقتَس واریاہ قدٕر کران پرٛٮ۪تھ کانٛہہ، تہٕ اس لیے تھوٚو مےٚ 10 مِنٹَن یہِ میرینیشنہٕ باپتھ۔ اَمہِ پتہٕ چھُنہٕ اَتھ تیار گژھنَس زیادٕ ٹایم لگان کینٛہہ۔ چِکن کانتی ٲسِن یا مٹن کانتی ٲسِن، یِمن چھُ الگٕے اکھ پنُن ٹیسٹ یِوان۔ مٹن کانتی ہٕنٛز ویڈیو چھِ میانہِ چینلہِ پٮ۪ٹھ آلریڈی اپلوڈ۔ یپٲرۍ کِنۍ درٛاو اَتھ آب تہٕ اَمہِ پتہٕ تھوٚو مےٚ اَتھ ڈھکنہٕ دِتھ کینٛہَن مِنٹَن۔ کینٛہو مِنٹو پتہٕ وٕچھتو تُہۍ، اَتھ چھُ یہِ آب شرٛوپیومُت۔ وۄنۍ گوٚو، اَتھ کوٚر مےٚ اَتٮ۪تھ وازٕ مرژٕوانٛگُن بیٚیہِ رژھا تہِ ایڈ، تِکیٛازِ مرژٕوانٛگُن ہٮ۪کو أسۍ پننہِ مِزازٕ مُطٲبِق ترٛٲوِتھ۔ تہٕ أسۍ چھِ ہنا ٹیوٚٹھُے ٹیوٚٹھُے پسنٛد کران۔ یپٲرۍ کِنۍ لٲج مےٚ یہِ سبزی تٲو یَتھ اوٚکژٲرِس پٮ۪ٹھ تہٕ پٮ۪ٹھٕ ترٛوومَس تِلہٕ کاشوٕ اوٚڑ تہٕ مِنٹَن دۄن ترٛٮ۪ن تھوٚومَس دَم تہٕ اَمہِ پَتہٕ چھَس بہٕ وۄنۍ اَتھ کھَلَن کھَلَن دِوان۔ یہِ سبزی چھَنہٕ مےٚ زیادٕ تیار کَرٕنۍ، یہِ گژھِ ہنا کرٛنٛچی روزٕنۍ۔ کانتی سۭتۍ چھِ یہِ دٔرٕے دٔرٕے سبزی بَڑٕ اَصٕل لَگان۔ تہٕ وۄنۍ لٲج مےٚ یہِ تٲو یَتھ گَگَس پٮ۪ٹھ بیٚیہِ۔ وۄنۍ ہٮ۪کو أسۍ یہِ سبزی اَتھ أتھی رَلٲوِتھ تہِ۔ وۄنۍ گوٚو، بیٛاکھ اَکھ طریٖقہٕ تہِ چھُ، یہِ مازَن ترٛاوو یَتھ بانَس منٛز تہٕ پٮ۪ٹھٕ کَروس سبزی ہن تہِ ایڈ، تہٕ اَمہِ طریٖقہٕ تہِ ہٮ۪کو أسۍ یہِ سٔرو کٔرِتھ۔ دۄنوَے طریٖقہٕ چھِ سٮ۪ٹھٕے بہتر۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار، اگر تۄہہِ یہِ ویڈیو أزِچ ٹارِ کھٔژ تہٕ ویڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سۭتھٮ۪ن سۭتۍ کٔرۍزیون شیئر۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، سبزی ترٛٲو مےٚ اَتھ پٮ۪ٹھ تہٕ پٮ۪ٹھٕ چھوٚک مےٚ اَتھ دانہِ وَل رَژھ ہنا تہِ۔ یِتھ کٔنۍ تہِ چھُ اَکھ طریٖقہٕ، تہٕ باقٕے سبزی کٔر مےٚ یَتھ تایہِ منٛز ایڈ تہٕ اَتھ دِمہٕ بہٕ تھوڑا سا کھَلَن، یہِ کَرَن بہٕ مِکٕس تہٕ یہِ شیرَن بہٕ بیٚکِس بانَس منٛز۔ وۄنۍ اگر تُہۍ ؤنِو اَتھ کیُتھ ٹیسٹ چھُ گوٚمُت، اَتھ اگر وٕنکٮ۪ن ٹیسٹ کَرو، اَتھ یی نہٕ رَژھ تہِ ٹیسٹ، تِکیٛازِ آز چھُ ماہِ مُبارک، اس لیے چھُ یہِ اِفطارَن بۄچھُت بۄچھُت کھیوٚن۔ تہٕ اَدٕ وٕچھتو تَمہِ ساتہٕ کیُتھ لطف یی اَتھ۔ واریاہ ویور چھِ لیکھان زِ أسۍ چھِ تُہٕنٛز ریسپی ٹراے کران، سٮ۪ٹھٕے مَزٕدار چھِ گژھان۔ کٔرۍتو یَتھ ریسپی تہِ ٹراے، أتی کٔرۍتو مےٚ دُعا یَتھ ماہِ مُبارکَس منٛز۔ أکۍ بٔچی اوس کومٮ۪نٛٹ باکسَس منٛز لیوٚکھمُت زِ مےٚ کوٚر پیٖزا ٹراے تہٕ سٮ۪ٹھٕے مَزٕدار بَنیو۔ وۄنۍ گوٚو، یِم بٲگِر کھَنہِ چھَم نہٕ سَمٕجھ یِوان کِہیٖنۍ۔ بیٹا، ژٕ وٕچھ دُبارٕ ویڈیو غورٕ سان۔ بٲگِر کھَنہِ بَناونہِ چھِ بالکل سِمپٕل تہٕ آسان۔ وۄنۍ گوٚو، ییٚلہِ تُہۍ غورٕ سان ویڈیو وٕچھِو، تُہۍ ہیٚکِو بالکل آرام سان کانٛہہ تہِ میٛٲنۍ ریسپی ٹراے کٔرِتھ۔ أزکِس اِجازت ہٮ۪نہٕ برٛونٛہہ کَرٕ بہٕ تۄہہِ اَکھ گُزٲرِش، یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن کٔرۍتَن پرٛٮ۪س، آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجٮ۪ن ویڈیوَن ہٕنٛز نوٹِفِکیشَن ہیٚکہِ تِمَن تانٮ۪تھ بر وقت وٲتِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔